پَکو گوٚبرا۔ وۄنۍ ہا گوٚو واریاہ ٹایم پَکان۔ مےٚ نا روٗد نہٕ پانَس زنٛگَن رفتار۔ ژےٚ پَیی چھے، ژےٚ چھی معموٗلی گژھان کینٛہہ۔ مےٚ چھِ زنٛگَن ژَلان سُہ نیٖرِتھ۔ وۄنۍ مَتہٕ ہَس تور نَژان۔ وۄنۍ ہا یورٕ گژھکھ گَرٕ۔ آرام سان ہا بِہزِ۔ کٔرۍزِ آرام رَژھا۔ پَکھ۔ طاقت تہِ نہ روٗزُم نہٕ۔ ہے ٹوٹھا۔ بہٕ وَنہٕ لوٚگ ژےٚ بَلاے۔ ہے، مےٚ چھُ باسان یِہوٚے چکر ہیوٗ یِوان۔ مےٚ ووٚنمَے آز زُو پَنُن۔ کینٛہہ نہ چھُنہٕ پَرواے۔ گرم ما چھُ وٕنکیٚس صحیح؟ یہِ چھُے ژےٚ اَمی سۭتۍ باسان۔ بہٕ چھُس باسان نَژان، مےٚ چھُ باسان یہِ دُنیا نَژان۔ کینٛہہ نہ چھُنہٕ، یہِ چھُ گژھان مٔنٛزۍ مٔنٛزۍ۔ پیٖر صٲبَن ووٚن، دوٚپُن، أمِس چھُنہٕ کِہیٖنۍ پَرواے۔ پَکو ووٚنمَے آز زُو۔ اَوا۔ آرام سان ہا پَکو۔ اَوا۔ السلام علیکم۔ وعلیکم السلام۔ چھُکھ حظ انکل جی ٹھیٖک؟ صحت چھا حظ ٹھیٖک؟ ٹھیٖک، اَصٕل پٲٹھۍ۔ ژٕ کیٛازِ نہٕ گِنٛدنہٕ یِوان؟ بہٕ اوسُس بٮ۪مارٕے تھوڑا تَوَے۔ انکل، أمِس کیٛاہ دٔلیٖل ٲس؟ گوٚبرا، کیٛاہ وَنَے؟ راتھ گوٚوُس خبر کیٛاہ۔ ژیٖرۍ آو اورٕ، دوٚپُن، "ٹاٹھیا، مےٚ ہا چھےٚ باسان نَرٮ۪ن زنٛگَن دَگ۔" بیٚیہِ ہا لوگُن یِہوٚے اَدلہِ بدلہٕ یوت وَنُن۔ پَتہٕ ہا کٔرٕم کٲم، مےٚ دوٚپ، وٕنکیٚس چھُنہٕ چارٕ تہِ کِہیٖنۍ۔ کٕہٕنۍ نہٕ۔ پَتہٕ ہا نیوٗم پیٖرَس نِش۔ اچھا۔ وۄنۍ ہا دوٚپ پیٖر صٲبَن، دوٚپُن، "کینٛہہ چھُنہٕ پَرواے، نِن گَرٕ، أمِس چھِ تھوڑا ژھاے واے گٔمٕژ۔ ٹھیٖک۔ کینٛہہ چھُنہٕ پَرواے۔" وۄنۍ ہا درٛایَس واپَس گَرٕ۔ ہے ٹاٹھیا، ژٕ ؤنۍ زِ ہا مےٚ، بہٕ کَرٕ ہا أمِس پانَے فرق۔ مہ ہےٚ ٹٮ۪نشَن ژٕ، نِمنَے بہٕ پانَس سۭتۍ، کَرٕ اوکُن چَکرا وَکرا، یہِ گژھِ ٹھیٖک، ٹھیٖک چھا؟ ہے گوٚبرا، وٕنکیٚس نہ چھَس نہٕ تِژھ حالت، وٕنکیٚس نہ یی نہٕ یہِ اوکُن کینٛہہ۔ یا یہِ کَرِ چَکرا مےٚ سۭتۍ، ژٕ مہ ہےٚ ٹٮ۪نشَن کینٛہہ، ژٕ روز خۄش، أمِس گژھِ نہٕ کِہیٖنۍ۔ گوٚبرا، یوٗتاہ مےٚ یہِ چھُ، تیوٗتاہ چھِ ہم ژٕ تہِ۔ فرق چھَنہٕ کِہیٖنۍ۔ نظر اَتھ تھٲیزٮ۪س اَصٕل پٲٹھۍ۔ کِہیٖنۍ تہِ پَرواے چھُنہٕ۔ نہ، خٲر شر آسٮ۪س کِہیٖنۍ۔ ہے نہ، کِہیٖنۍ تہِ ٹٮ۪نشَن چھُنہٕ، مہ ہےٚ ژٕ ٹٮ۪نشَن، روز ژٕ خۄش، بہٕ نِمہٕ نَے یہِ پانَس سۭتۍ۔ یہِ أنۍ زٮ۪ن گَرٕ سُلے پَہنَتھ، تیٚلہِ تھٲیزٮ۪س گوٚبرا خیال۔ کِہیٖنۍ نہ چھُنہٕ اَنکَل پَرواے۔ ییٖزیو گَرٕ، ٹھیٖک چھا؟ مہ ہےٚ کانٛہہ ٹٮ۪نشَنٕے چھُنہٕ، نیٖرِو تُہۍ خۄدایَس حوالہٕ، پاکِو پاکِو، ژےٚ کَرَتھ بہٕ ٹھیٖک۔ اچھا، نیرو۔ اَدٕ حظ، کینٛہہ نہ چھُنہٕ، نیرو۔ ژٕ وَن مےٚ کَتھ اَکھ، ہے، ژےٚ کٕمَن نغمہٕ ٲسی گَرِ لٲگمٕتۍ ہو؟ ہے، کِہیٖنۍ نہ۔ بوٗٹھ شوٗٹھ چھُکھ اوسمُت، گَرِ کیٛاہ وَنان؟ ہے، برٛونٛہہ اوسُس نہٕ وَنان، اوترٕ پٮ۪ٹھ اوسُکھ نوٚنُے خبر کَتہِ۔ اَدٕ کیٛاہ؟ صُبحٲے وۄتھٕ۔ ہے، ژیر ہا گوٚو یارٕ، گَنٹہٕ زٕ ژور ہا لٲگِتھ ژےٚ یارٕ، کَتہِ اوسُکھ؟ ہے، وۄتھ، ہے، وۄتھ، یارٕ۔ ہے، یہِ کُسُے ہو؟ ہے، گَنٹہٕ ژور ہا دِتِتھ ژےٚ یارٕ، ژٕ کَتہِ اوسُکھ؟ أمِس کیٛاہ یہِ میگی کیٛاہ تام کَلَس پٮ۪ٹھ؟ ہے، یہِ چھُ پَنُن نفر پَتہٕ، یہِ چھُ چون۔ ہے، نشہٕ روٚستُے چھُنہٕ نژان کیٛاہ تام۔ ہے، کوٗتاہ دٔلیٖل چھِ ژےٚ، ہے؟ ہے، پَکھ یارٕ، پَکھ یارٕ۔ مہ لاگ یارٕ دٔلیٖل۔ ہے، پَکھ، پَکھ، تۄہہِ کَرو بہٕ چون وٕنۍ، پٔکِو۔ ہے، بَد مہ کَر، ژےٚ چھُے کھووُر نظر، ہو۔ ہے، کَر جلدی۔ ہے، نوٚوُے پَہن ہا دِیٖزِ آز۔ آز چھُ مےٚ ریڈ گُڈ اوٚنمُت۔ کیٛاہ چھُم اوٚنمُت؟ Red good. Red good کیٛاہ؟ یہِ کیٛاہ بَلایا گٔے؟ ہے، یہِ چھا نٔو بَلایا اَکھ، ہے، ژٕ مہٕ سَن اور۔ کینٛہہ۔ کِہیٖنۍ، ژےٚ چھُے وۄنۍ چیوٚن یہِ۔ ہے، اَہَن، ژٕ کیٛاہ وَنان؟ بٔڑ پاے بوتل آسہِ ہا، کھُٹہِ لا کَرِ ہے، یہِ چھِ یِہوٚے، ہے، یہِ نا لَگہِ۔ ہے، رَٹھ یہِ۔ کَر لَگہِ؟ آ، گۄڈٕ چَمَا تیٚلہِ بٕے؟ ہے، دِمہوے مےٚ اَکھ ٹھنٛڈ ہے، اَکھ، چیٚو دوستو۔ جورٕ اَکھ ٹھنٛڈ، ہے۔ یہِ یَتھ مَزٕ، یہِ کَتہِ اوٚنُتھ یہِ ڈوز، یہِ؟ یہِ حظ چھُ افریقہ پٮ۪ٹھ ووت۔ یہِ چھُ کَلہٕ ڈوز، یہِ زبردست، یہِ کیٛاہ ٹھنٛڈ چھُ، کیٛاہ گٔے یارٕ ٹوٚن یارٕ؟ یہِ گژھِ دۄیہِ خٲر کَرٕنۍ، یہِ رَٹہِ چوٗ، یہِ ژےٚ ژَلہِ سورُے بٮ۪مٲرۍ وٮ۪مٲرۍ، یہِ۔ کیٛاہ ٹھنٛڈ چھُ، کیٛاہ گٔے ٹوٚن یارٕ؟ یہِ چھُ نمبر 1 مال، یا۔ یہِ اکھ نمبر ہا ووت یہِ زِندٕ۔ اکھ نمبر ہا چھُس، اکھ نمبر۔ مال ہا چھُ أمِس زبردست۔ مال چھُ أمِس خطرٕ۔ یہِ ہا چھُ افریقہ پٮ۪ٹھ۔ تُلا کھیٛاناوُن ہُہ دوس أڑ رژھا یہِ۔ کھیوٚو گۄڈٕ ژٕ یہِ۔ وَلہٕ دِ مےٚ تہِ اکھ رژھا۔ رٹا کھیوٚو۔ آہا۔ مال چھُے مگر فرٛاے۔ مال چھُے اوکے۔ یا خۄدایا۔ مےٚ کیٛاہ وَنان؟ یا یِم کٕم چھِ دَگان مےٚ یارٕ، یِمَے اَکہِ اَکہِ۔ ہے، اَہَن، یِمَن ہا چھِ کھسان جلدی، ژےٚ کھوٚتُے نا یارٕ۔ نہ یارٕ۔ ہے، ژٕ کیٛاہ اوسُکھ جان صٲبا کران، یا؟ یا بہٕ اوسُس یارٕ بِہِتھ یارٕ چٮ۪وان یارٕ، ییٚتہِ پٮ۪وان ؤسۍ ؤسۍ مےٚ چھِ یارٕ نِندرِ کھسان۔ ہے، ترٛاوکھ یَلہٕ یِم، ما کر کِہیٖنۍ یا یِمَن۔ ہے، بہٕ ہا چھُسَے نَژان یا۔ بیٚیہِ بوز نا ژٕ، بیٚیہِ کیٛاہ اوسُکھ گرِ کران یار؟ ہے، بہٕ اوسُس زیادٕ اوترٕ تہٕ وۄنۍ ژھٕنے مےٚ بُڑٲیِتھ۔ بُڑٲیِتھ؟ ہے، مےٚ باسان، یہِ چھُ نژان وٕنکیٚس دُنیا، ہا؟ ہے، ژےٚ کیٛاہ باسان؟ اہن، مےٚ کیٛاہ باسان؟ ہے، یہِ چھُ مےٚ بوٚڑ بال باسان ییٚتٮ۪تھ کھڑا۔ بوٚڑ بال چھُ یہِ باسان؟ آ۔ ہے، ؤتھِو، ہے، نیرو آیا۔ ہے، وَتہٕ جان صٲب، ہے، نیرو۔ کیٛاہ چھِ گیُنٛد نِوان؟ پَتہٕ یار۔ ہے، یہِ چھِ یِتھَے کٔنۍ نژان، ہے، وَتہٕ، ہے۔ ہے، جِگرا، ہے، مےٚ چھُ باسان یہِ دُنیا۔ ہے، پَکھ، ژےٚ باسی کینٛہہ، ہے، پَکھ، ہے۔ وَتھ، ہے، وَتھ۔ ہے، پَکھ، ہے، ژٕ نژان ہا چھُکھ۔ ہے، تَلا پَکناونٕے یا۔ پَکناونٕے۔ ہے، یہِ چھِ نژان۔ مجھے پینے کا شوق نہیں، پیتا ہوں غم۔ ہے، یا پٔکِو یا، تۄہہِ کیٛاہ گوٚو؟ ہتا یو، ہے تَلا یا پَکہٕ، پَکہٕ سیوٚد سیوٚد یَپٲرۍ۔ یا کٔرِتھ پاگل یار۔ یَپٲرۍ چھا گژھُن؟ یا نہٕ ٹرمپَس نِش ہا گژھُن، ٹرمپَس نِش۔ ہے مودیَس نِش ہا گژھُن، ہے۔ ہے ؤلِو دِمو اَتہِ نظر، تَتہِ ہا چھِ میٖٹِنٛگ آز۔ مےٚ کَتہِ گٲڑۍ؟ ہے ییٚتہِ ما کھُلاو یا۔ ہے تَلا یا۔ یا دِ تیٚلہِ دام کھنٛڈ یا۔ یا نَسٕنۍ یا ژےٚ بہٕ یا۔ ژےٚ کیٛاہ گوٚو؟ میں شرابی ہوں، مجھے بوتل نہ دو، ترٛایہِ آنٹی یہِ نلکہٕ یَلہٕ۔ یا دِ دام کھنٛڈ یا۔ مےٚ دِ دام۔ یا پَکہٕ، یا پَکہٕ وۄنۍ، یا۔ یا بہٕ گوٚوُس ٹیوٚن۔ یا پٔکِو یا۔ یا گوٚوُس بہٕ یا، وَلا یا۔ ہے پَکھ ہے، أمِس ہے۔ یا میٖٹِنٛگ ہا چھِ گژھُن اَسہِ، یا۔ یا وَلا یا میٖٹِنٛگ ہا چھِ ہے، مےٚ چھِ 300 فایلَن ساین کَرنہٕ یا۔ اے، یِم ژٔلۍ پانَس یارٕ، بہٕ تھووہَس ییٚتی یارٕ۔ بہٕ چھُس خبر کَتہِ پوشہٕ باغَس منٛز یارٕ، مےٚ ٲس کالٕچ میٖٹِنٛگ گژھٕنۍ یارٕ۔ یِم گٔے خبر کوٚت۔ یا تُلہٕ، یا تُلہٕ نَکھَس، یا تُلہٕ نَکھَس۔ جم شرابی جم برابر۔ جم، جم۔ شرابی جم، جم۔ آ، آ، آ۔ شرابی جم۔